ژےٚ چھے معموٗلی کلہٕ دود کران، زن بہٕ کتہِ ہٮ۪کے دٔرِتھ؟ معموٗلی تھکاوٹ باسان، بہٕ کتہِ دَرے؟ میٲنۍ نبیَن فرموو، صوموا تصحوا، روزدر روٗزِو تہٕ صحت کٔرِو حٲصِل۔ یِمن فرمانہِ رسوٗلس پٮ۪ٹھ یقیٖن آسہِ، ؤنِو میانیو عزیٖزو، صرف دعویٰ کرٕنۍ نا، کلامِ رسوٗلس پٮ۪ٹھ یِمن یقیٖن آسہِ، معموٗلی تھکاوٹس پٮ۪ٹھ روزِ نا دُہلہِ کھاو۔ میٲنۍ نبیَن فرموو، یُس اکھ دۄہ بِلا عُذر ترٛایی، اکھ دۄہ، 9 لچھن ؤرین چھُے دَزُن جہنمس۔ تماشا بنایا اسلام۔ کیٛاہ سمجھا ہے؟ قبرن پٮ۪ٹھ چھُ نہ گژھنٕے۔ وٕچھان چھِو نا تِم جوان، یِم جوان، صحت مند، خوٗبصوٗرت، دولت مند، ہاے بہادر، تکبران، وۄتھُن بِہُن، افسری، آرڈر، گرفتٲری، ظلم، تشدد، کہاں ہے وہ؟ کہاں ہے وہ فرمانروا؟ میانیو جوانو، یہ جوانی رہنے والی نہیں ہے، یہ خوبصورتی بھی رہنے والے نہیں ہے۔ قدر کٔرِو ماہِ رمضانس، تقویٰ کٔرِو حٲصِل۔ اَمے خٲطرٕ دیُت پروردگارن ماہِ رمضان، روزدر روٗزِو۔ مگر روزدر چھُنہٕ صرف کھیوٚن چیوٚن یوت بنٛد کرُن کینٛہہ، روزدر چھُنہٕ صرف ازدواجی تعلقات منقطع کرٕنۍ کینٛہہ۔ اوے موٗجوٗب فرموو حضوٗرو، یہِ چھُ اکھ طبقہ یُس صرف کھٮ۪ن کرِ ظٲہری بنٛد۔ حال چھُ یہِ، ماہِ رمضانس منٛز چھِ لُکھ کھٮ۪ن حلال بنٛد کران، مگر رُشوت حرام چھِنہٕ بنٛد کران کینٛہہ۔ تماشا ہے روزوں کے ساتھ، مذاق ہے روزوں کے ساتھ۔ ملاوٹ کرٕنۍ چھِنہٕ بنٛد کرٕنۍ کینٛہہ۔ شرم تہِ چھے نا یِوان، روزدر چھُکھ، دپان چھُکھ مےٚ چھے روزٕ، حلال کوٚرُتھ بنٛد حُکمِ خدایس پٮ۪ٹھ، مگر ملاوٹ کٔرِتھ چھُکھ لُکن ہٕنٛدٮ۪ن زُوَن گِنٛدان، دوہس تہِ ملاوٹ، مسالن تہِ ملاوٹ، دۄدس تہِ ملاوٹ۔ کُس چیٖزا تھوٚو یتھ نہٕ ملاوٹ کٔر مسلمانو؟ وال بنن تِمن، یِم ناپ تولس منٛز کمی کرن، یہِ چھُے قرآنِ مجیٖد۔ ویل للمطففین۔ وال تِمن یِم ناپ تولس منٛز کمی، نُقص، خرٲبی کرن، خیانت کرن۔ وال بنن۔ وال چھو نہٕ پتہ کتھ چھِ ونان؟ وال چھو پتہ کتھ؟ جہنمس منٛز چھکھ وادی، تتھ چھُ ناوٕے ویل۔ دپان سورُے جہنم چھُ تمہِ وادی نِش پناہ منگان خدایس۔ باقٕے جہنم چھُ خدایس پناہ منگان تمہِ والچہِ وادی نِش۔ یہِ وال تھوُن یِم ناپ تولس منٛز کمی کرن، یِم ملاوٹ کرن، یِم اوٗنچ نیٖچ خرابی خیانت کرن۔ اور بیٚیہِ تھوُن تِمن نمازن، یِم نمازن ہٕنٛدیو اصلی رازو نِش بے خبر چھِ۔ ویل للمصلین، ہاں؟ ویل للمصلین۔ رب دپان تِمن نمازن وال۔ بے نمازن ونہِ ہے سمجھ یی ہے، دپان بے نماز چھِ یی جہنم۔ مگر یُس نماز تہِ ونیو، پتہٕ توٚرُس نہٕ فکرِ نماز کیٛاہ گٔے، پتہٕ توٚرُس نہٕ فکرِ نمازِ ہُنٛد راز چھُ کیٛاہ، پتہٕ توٚرُس نہٕ فکرِ بہٕ کٔمِس سۭتۍ چھُس کلام کران، پتہٕ توٚرُس نہٕ فکرِ، پتہٕ آیس نہٕ تبدیلی زندگی منٛز کینٛہہ۔ یاد تھٲیِو، تٔمِس نمٲزِس چھُ وٲل۔ کیٛازِ؟ ان الصلاۃ تنہی عن الفحشاء والمنکر۔ بے شک چھِ نماز تھاوان بُرٲیو تہٕ بدکٲریو نِش انسانس پتھ۔ ییٚمۍ نماز پٔر، بُرٲیو نِش رُکیووٕے نہٕ، نماز پٔر نہ۔ ییٚمۍ نماز پٔر، سُہ رُشوت نِش رُکیووٕے نہٕ، اَپُز وننہٕ نِش رُکیووٕے نہٕ۔ وۄنۍ تُہۍ دیٖتو مےٚ جواب، یہِ أمۍ پٔرا نماز؟ ییٚمۍ روزٕ تھٲے صُبحس سحر کھیوٚن، مگر اَپزِ نِش رُکیووٕے نہٕ۔ اے نبی پاکن زوٗن مےٚ رسوٗلِ رحمتس صلی اللہ علیہ وسلم فرماوان، اَوَے نا چھُنہٕ میلان تۄہہِ ماہِ رمضان منٛز کِہیٖنۍ، تُہۍ ہا چھِو بیٚیہِ ہوٚکھی نیران ماہِ رمضان منٛز، تۄہہِ نا چھُو کِہیٖنۍ تہِ لاران فاقہٕ دیٖدی تہِ۔ اے نبی، وجہ کیٛاہ؟ دوٚپُن، من لم یدع قول الزور والعمل به فلیس للہ حاجۃ ان یدع طعامہ و شرابہ۔ ییٚمۍ انسانن روزدر روٗد سحر کھیوٚن، لم یدع قول الزور، اَپُز ترٛووُن نہٕ کینٛہہ، غلط ترٛووُن نہٕ کینٛہہ، غلطس پٮ۪ٹھ عمل کرٕنۍ۔ غلط ترٛووُن نہٕ، غلط کتھِ پٮ۪ٹھ، کامہِ پٮ۪ٹھ عمل کرٕنۍ۔ لیس للہ حاجۃ، کانٛہہ ضروٗرت چھَنہٕ خدایس۔ ان یدع طعامہ و شرابہ، یہِ ژھٕنہِ کھٮ۪ن چٮ۪ن ترٛٲیِتھ، کانٛہہ ضروٗرت چھَنہٕ۔ مقصدٕے چھُس نہٕ کانٛہہ۔ فاقو سوا گژھٮ۪س نہٕ۔ یِہوٚے موٗجوٗب میانیو عزیٖزو، روزدٔری ہُنٛد حق کٔرِو ادا۔ مُبارک تِمن یِم روزدار قدر کرن ماہِ رمضانس۔ ماہِ رمضانٕچ قدر چھِ بس یِہوٚے، یِم چھِنہٕ صرف کھٮ۪ن چٮ۪ن یوت بنٛد کرُن کینٛہہ، یِم چھِنہٕ صرف ازدواجی تعلقات یوت منقطع کرٕنۍ کینٛہہ۔ انسان سٕنٛز أچھ گژھِ روزدر روزٕنۍ۔ چلو، کٔرِو مےٚ سۭتۍ عہد انشاءاللہ ییٚتھی۔ ادٕ میلہِ روزن ہُنٛد لذت، ادٕ میلہِ یِمن فاقن ہُنٛد لذت، ادٕ باسہِ تۄہہِ لذت یۄس روحٲنی حٲصِل چھِ۔ أسۍ چھِ گۄڈَے صُبحٲے یَڈ بَر کھوٚل، پَتہٕ چھِ شام تام آسان سحرَس موٗجوٗد کھیٚیہِ شامَس، پَتہٕ چھِ شامہِ آیہِ تَمہِ آیہِ مَتان دسترخوانَس، زَن چھُ رٮ۪تَس کھیوٚنُے آسان کینٛہہ۔ روزَن ہُنٛد چھُنہٕ یہِ مقصد۔ روزَن چھُ بۄچھِ، بھوک۔ أمِس گژھِ بۄچھِ احساس گژھُن، أمِس گژھِ تھکاوٹ باسٕنۍ، أمِس گژھِ تانَن منٛز کمزوری یِنۍ۔ اَدٕ فرمووُس، اَدٕ گژھِ یَتھ روحَس پٮ۪ٹھ بٲطنی انوار نٲزِل۔ اَدٕ گژھِ نفس کنٹرول، اَدٕ مَرِ شیطان، اَدٕ دَزِ شیطان سٕنٛدۍ اثرات یِم دِلہٕ پٮ۪ٹھ۔ یِم شیطانن ؤریس ژےٚ اثر تھٲمٕتۍ چھِ دِلس، تِم گژھن بۄچھِ ہٕنٛدِ نارٕ سۭتۍ دَزٕنۍ۔ کیٛازِ رمز چھُ ونان آمُت جلانا۔ رمضان چھُ رمزِ منٛز رمز۔ رمز گوٚو جلنا، دَزُن۔ یرمز الذنوب۔ یہِ چھُ گۄناہن زالان۔ ماہِ رمضان چھُ گۄناہن، ییٚمِس تَگہِ۔ اَسہِ کٔرۍتن شٲمِل تِمن منٛز۔ اے خدایا، اَسہِ نا ساتہِ آسان۔ ماہِ رمضان چھُ گۄناہن، اَوَے آو وننہٕ یَتھ رمضان۔ ؤنِو سٲری، کیٛاہ چھُ وننہٕ؟ جلانے والا۔ چھُ نارٕ بٔٹھ گۄناہن زالان۔ گۄناہنٕے یوت نہٕ کینٛہہ، بۄچھِ ہُنٛد آب ییٚلہِ پٮ۪ٹھ دیٖہَس، بۄچھِ ہُنٛد آب ییٚلہِ پٮ۪ٹھ دیٖہَس، شیطٲنی اثرات مۄکلن پانے۔ اَسہِ چھُ اکثر بیشتر واریاہ احباب سوال کران، دَپان، جناب، أسۍ حظ بوزان دۄہے دۄہے علماء نِش تہٕ باقٕے چیٖز تہِ، شیطان گٔے بنٛد۔ شیطان گٔے، زن کیٛاہ شیطان چھُ وَنان حدیث، صحیح حدیث نبی پاکن، بخاری صحیح سُنٛد حدیث، سلسلۃ الشیاطین۔ یِم زن شیطان اثرات چھِ ترٛاوان، یِم چھِ بنٛد یِوان کرنہٕ، یِم چھِ جکڑنہٕ یِوان، گۄڈٕ کیٛاہ؟ یہِ وٕچھ خۄداے کیٛاہ اہتمام کران۔ یہِ وٕچھ خۄداے کیٛاہ اہتمام کتھ کران۔ کٕہٕنۍ بات۔ مگر أسۍ چھِ توتہِ غٲفلٕے۔ أسۍ چھِ وٕنہِ غٲفلٕے۔ اَسہِ چھُنہٕ وٕنہِ پَیی ماہِ رمضان چھُ کیٛاہ۔ اَسہِ فرموو میٲنۍ نبیَن، اگر میٲنِس اُمتس پتہ لگہِ ماہِ رمضان چھُ کیٛاہ، یِم کرن تمنا وُہٕرۍ ؤرِیَس گوٚژھ رمضان شریٖفٕے آسُن۔ مگر ییٚلہِ یہِ پتہ لگہِ چھُ کیٛاہ، ہاں؟ أسۍ دَپان نیرِ کیٛاہ، مۄکلہِ کیٛاہ، معاذ اللہ۔ مگر صحابن ووٚنُن سُہ، دَپان ییٚلہِ ماہِ رمضانس 6 رٮ۪تھ ٲسۍ روزان، ییٚلہِ ماہِ رمضان نیران اوس، 6 رٮ۪تن اوس روزان ماہِ رمضان کہِ نیرنُک تکلیف، دُکھ صحابن کتہِ؟ مگر ییٚلہِ پتہٕ 6 رٮ۪تھ ٲسۍ روزان، او اہتمام کرن والیو، ییٚلہِ کٔژ رٮ۪تھ ٲسۍ روزان؟ ادٕ ٲسۍ صحابہ کران پتہٕ خوشی، دَپان وۄنۍ روٗدۍ 6 رٮ۪تھ ماہِ رمضان۔ یہِ اوس استقبال، یہِ اوس اہتمام۔ اوے فرموو میٲنۍ نبی پاک صلی اللہ علیہ وسلم فرموو، من فرح بدخول رمضان وحزن بخروجها۔ میانہِ خدایا، کرتن یہِ جماعت أتھۍ حدیثس مطابق۔ کیٛاہ فرموو میٲنۍ نبی پاک صلی اللہ علیہ وسلم؟ فرموو، من فرح بدخول رمضان، ییٚمِس خوشی گٔے ماہِ رمضان یِنٕچ، ییٚمِس مسرت گٔے ماہِ رمضان یِنٕچ، ییٚمِس شادمٲنی گٔے ماہِ رمضان یِنٕچ، فصلِ بہار آوُس نا، عبادتن چھُس نا میلان زیادٕ زیادٕ ثواب، نفلس چھس میلان، فرضس چھس میلان، اکھ نیکی چھس گژھان 700 گۄناہن تانٮ۪تھ، مگر روزن متعلق ووٚنُس پروردگارن، اے بنی آدم، سارے نیکی بڑاوے بہٕ 10 گۄناہ پٮ۪ٹھ، اکھ گۄناہ پٮ۪ٹھ 10 گۄناہ، 10 گۄناہ پٮ۪ٹھ 700 گۄناہن تام، بس امہِ علاوٕ میلی نہٕ کینٛہہ، مگر یِمن دِمے ثواب۔ اے کریمہ، روزن کیٛاہ؟ میٲنۍ نبیَن فرموو، رب دپان، الصوم لی وانا اجزی بہ۔ روزٕ چھِ میانہِ خٲطرٕ، امیُک جزا دِمہٕ بہٕ پانے۔ بلکہِ چھُس بیٚیہِ کینٛہہ ترجمہٕ کوٚرمُت، روزٕ چھِ میانہِ خٲطرٕ، امیُک جزا چھُس بہٕ پانے۔ روزٕ چھِ میانہِ خٲطرٕ، امیُک جزا چھُس بہٕ پانے۔ دَپان، میانہِ خدایہِ، سورُے عملے چانے خٲطرٕ، نماز چانہِ خٲطرٕ، روزٕ، زکوٰۃ، حج، عبادت، سورُے چانے خٲطرٕ۔ روزن کیٛازِ ووٚنُن خصوٗصیت سان، یِم چھِ میانہِ خٲطرٕ؟ دوٚپُن، روزٕ چھِ پوشیدٕ عمل۔ روزن چھنہٕ ریاکٲری گژھان، روزن چھنہٕ دِکھاوا زیادٕ گژھان۔ ییٖژ بٔڑ جماعت چھِ یتھ مجلس منٛز، ییٚلہِ أسۍ نماز لاگو، سٲری وٕچھن اکھ أکۍ سٕنٛز نماز، مگر روزدر کُس کُس چھُ؟ یِہوٚے گٔے راز۔ اوے چھُ اللہ تعالیٰ ہس یہِ اکھ عمل زیادٕ پسند۔ اتھ ووٚنُن یہِ چھِ، یتھ منٛز مہ ژاو ریاکٲری ہٕنٛز ملاوٹ، یتھ منٛز مہ گوٚو دِلس منٛز خیال ہُہ گوٚژھ وٕچھُن۔ نہ، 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 یہِ چھُ پوشیدٕ عمل۔ اللہ تعالیٰ ہن دوٚپ، اوے یہِ چھُ میانہِ خٲطرٕ، امیُک جزا چھُس بہٕ بذاتِ خود پانے۔ روزدارو مبارک، اگر جہنمس معاذ اللہ، وٕچھ اہتمام کیٛاہ کوٚر میٲنۍ نبیَن فرموو، شیطان چھُ گژھان۔ وۄنۍ ؤنِو، اتھ پٮ۪ٹھ چھُوا یقیٖن؟ اکھ گوٚو زبٲنۍ یقیٖن، بیٛاکھ چھُ امیُک عملی یقیٖن، پریکٹیکل۔ ؤریس چھنہٕ نماز فرض، مگر ؤریس چھِنہٕ یہِ جمٲعتی آسان۔ از تہِ چھِ سۄے نماز، فرض چھِ سۄے، از تہِ چھِ سۄے نماز فرض، از تہِ چھِ پانٛژے، از ما چھِ 10 فرض، از تہِ چھِ زٕ ترٛےٚ، تِمے مسلمان، تِمے مسجد، سُے اسلام، سُے قرآن، سُے حدیث۔ مگر از کیٛازِ یہِ بھیٖڑ بڑان مسجدن منٛز؟ از کیٛازِ یہِ داعی آسان وضوٗ خانن پٮ۪ٹھ؟ از کیٛازِ دُکاندار یُتھُے اذان گژھان فوراً دُکان کران بنٛد، فوراً کران تیٲری؟ تُہۍ وٕچھِو از مسجدن پٮ۪ٹھ دَوان چھِ لُکھ پھسان۔ ہے، کیٛاہ دٔلیٖل؟ دَپان شیطان چھُ بنٛد۔ یہِ چھُ شیطان ژکہِ بنٛد۔ یِم ٲسۍ یِم وَتہٕ رُکاوان ٲسۍ، یِم وسوسہٕ ترٛاوان ٲسۍ، کَر وۄنۍ کیٛاہ ژیر گوٚو نٮ۪مازِ؟ اَدٕ وَن نہ، نہ، گۄڈٕ گٔے جماعت۔ اَدٕ وَن گۄڈٕ گٔے جماعت۔ اوٚتام اوس شیطان وۄنۍ کیٛاہ ژیر گوٚو نٮ۪ماز کیٛاہ؟ نٮ۪مازِ راتھ چھا؟ یہِ اوس نہٕ یہِ پانہٕ وَنان، یہِ کُس اوس مےٚ وَنناوان؟ اَز چھُنہ سُہ بنٛد۔ اوٚتام اوس دَپان، ہاے، گرٛاکھ ما یِیہِ یَپٲرۍ، ییٖتِس کالَس ما گژھِ ژیر۔ دَپان، اَز دَپان گۄڈٕ پَرواے چھُنہٕ کینٛہہ، کینٛہہ سہلٕے چھُ، اللہ تعالیٰ کَرِ برکت۔ یہِ چھِ سٲرٕے برکت کَمِچ؟ کیٛازِ؟ وۄنۍ چھُ اہتمام، یہِ کوٚر خۄدایَن اہتمام، مگر کٕہٕنٛدِ باپَتھ؟ سانہِ باپَتھ۔ بوٗزِو بیٛاکھ، فرموو، یُس جُمعہ دۄہ مومِن مَرِ، شاباش، شاباش۔ جُمعہٕچ برکت دِمس یہِ، قبرِ ہُنٛد حساب ہٮ۪موس نہٕ کینٛہہ۔ ہاے، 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 ہاے۔ قبرِ منٛز کرن نہٕ تکلیفن منٛز گرفتار کینٛہہ۔ کوتاہ تہِ گۄناہ گار آسہِ، مومِن گژھِ آسُن، کلمہٕ گو گژھِ آسُن، کمہِ دۄہ مَرِ؟ برکت چھےٚ جُمعہٕچ یہِ۔ قبرِ ہُنٛد حساب ہٮ۪موس نہٕ کینٛہہ۔ چھُم سا ہے، یہِ ہسا چھُ جُمعہ دۄہ موٗدمُت، یہِ گوٚو جُمعہٕچ برکت۔ مگر ماہِ رمضانس تھٲوٕن زیادَے پہن برکت۔ دوٚپُن، یُس ماہِ رمضانس منٛز مَرِ، وٕچھ اہتمام کیٛاہ چھُ خۄداے کران، جوانو قدر سمجھو ماہِ رمضانس۔ دوٚپُن، یُس مومِن، اتھ تھوٚوُن نہٕ وۄنۍ جُمعہ راتھ کینٛہہ، ییٚمہِ دۄہ تہِ مَرِ، ییٚمہِ دۄہ تہِ مَرِ۔ قبرِ ہُنٛدُے یوت نہٕ کینٛہہ، قیامتہٕ کیو 50,000 حسابو نِش کرن بہٕ یہِ ؤری کم سے کم۔ ہاے، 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 ہاے۔ 50,000 ؤری چھُ قیامتُک اکے دۄہ۔ آگے اس کو جہنم میں جانا ہے، جنت میں جانا، وہ الگ بات ہے، مگر قیامتٕکہِ حساب نِش کرون یہِ بری أسۍ۔ قیامتٕچ سختی دِمہوس نہٕ واتناونہٕ کینٛہہ۔ روزدارن مبارک، یِم اہتمام کرن، اہتمام کٔرِو، قدر کٔرِو۔ تُلۍ کھاو مہ روٗزِو میانیو جوانو، ایک مہینے کی بات ہے۔ تُہۍ چھِو وٕچھان یتھ اُمتس منٛز چھِ شےٚ شےٚ رٮ۪تھ روزدار روزان لُکھ، ؤری ؤری تہِ روزدار روزان لُکھ۔ وہ نہیں مرتے ہیں، ان کے ایمان کو قوت ہو جاتی ہے، وہ اور چاہتے ہیں کہ ہم اور روزہ سے رہیں گے۔ مگر ہمیں کیا ہو رہا ہے میانٮ۪ن جوانن؟ صحت تہِ، تندرستی تہِ، مال تہِ، پرٛٮ۪تھ کانٛہہ چیٖز، لیکن کیوں ایک مہینے کے لیے ہم اللہ سے غداری اور نافرمانی کر کے اپنی آخرت کو برباد کرتے ہیں؟ بس آخری کتھ کران، کیٛاہ فرموو حضورو؟ یُس روزدار روزِ، گۄناہ ترٛایہِ نہٕ کینٛہہ، فاقو بغٲر گژھٮ۪س نہٕ، اَمہِ ہیوٚر بڑٲیِو۔ پننہِ روزٕ، بس، اَمہِ قدمہٕ نٮ۪بر نِیِو میانیو جوانو۔ یِہوٚے وجہ چھُ، ماہِ رمضان نیٖرِتھ چھَنہٕ بیٚیہِ تہِ کِہیٖنۍ روزان خۄشِک، کِہیٖنۍ چھُنہٕ حٲصِل گژھان۔ اَسہِ چھُنہٕ آسان اہتمام کوٚرمُت ماہِ رمضان چٮ۪ن روزن ہُنٛد، اَسہِ چھِنہٕ گۄناہ ترٛٲومٕتۍ آسان کینٛہہ۔ أسۍ چھِ نٮ۪ماز تہِ پران، أسۍ چھِ اَمہِ دۄہ روزدر تہِ روزان، مگر یِم اصلی گۄناہ تِمو نِش چھِنہٕ أسۍ بچان، نظر چھِنہٕ بچاوان، رُشوت نِش چھِنہٕ بچان، حرام سۭتۍ کرِ شامس افطار، کیا ہوا؟ مجھے بتا۔ لُکن ہُنٛد خوٗن أنۍ ژٕ پتہٕ رُشوت کھیٚیہِ، حرام کھیٚیہِ، پتہٕ کرِ اَمے سۭتۍ افطار، کیا ہوا؟ شرم بھی نہیں آتی ہے؟ میٲنۍ نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمو روزدارس چھِ زٕ خوشی، اکھ چھس افطار وِزِ، بیاکھ چھس خدایس سۭتۍ ملاقات وِزِ۔ رۄبا کرکھ نا یتھ جماعتس منٛز شٲمِل۔ کتب علیکم الصیام، رب دپان تۄہہِ پٮ۪ٹھ آیہِ ماہِ رمضان چہِ روزٕ فرض کرنہٕ۔ کما کتب علی الذین من قبلکم، یِتھ پٲٹھۍ تۄہہِ برونٛٹھ، ییٚتہِ نہٕ تۄہہِ خیال آسِوٕ، أسۍ یوت چھِ روزٕ روزان۔ اللہ تعالیٰ فرماوان، یِم نبی کریٖمس برونٛٹھ تہِ ٲسۍ، تِمن تہِ آو روزٕ فرض، مگر مقصد کیٛاہ چھُ؟ لعلکم تتقون، تاکہِ تُہۍ لٲگِو تقوہُک لباس، تاکہِ تُہۍ بٔچِو گۄناہو نِش۔ تۄہہِ چھو یہِ پریکٹس اکھ رٮ۪تٕچ، اکھ تربیتی کورس گۄناہو نِش پنُن پان بچاونہٕ خٲطرٕ۔ یُس کامیاب گوٚو، بڑِ بڑِ، بس کتھ کر ختم۔ یُس کامیاب گوٚو، مےٚ دیٖزیو معٲفی، تٔمِس چھُنہٕ ماہِ رمضانٕے یوت روزدٔری ہُنٛد رٮ۪تھ، تٔمِس چھُ وُہٕرۍ ؤری آسان روزدٔری ہُنٛد رٮ۪تھ۔ روزدٔری چھُنہٕ مُراد میون صرف بتہٕ بنٛد کرُن، روزدٔری چھُ مُراد پنُن نفس بچاوٕنۍ بُرٲیو نِش، پنٕنۍ نظر بچاوٕنۍ بُرٲیو نِش، پنٕنۍ گۄناہو نِش پنُن پان بچاوُن۔ اللہ اکبر، یِہوٚے پیغام دیُت رسول کریٖمن تہٕ اہلِ بیت رسولن، یِہوٚے پیغام دیُت سیدۃ النساء فاطمۃ الزہرا۔ خراج تحسین فاطمۃ الزہرا۔ بٮ۪مار گوٚو امام حسن تہٕ امام حسین۔ حضوٗرس نِش آے۔ دوٚپُس، میٲنۍ نبیَن گژھِ روزدر روزُن۔ تُہۍ وٕچھِو تِم کَمہِ سۭتۍ علاج کران۔